أما بعد يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة زلالة وكل زلالة في النار يقول الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا يحيى خذ الكتاب بالقوة وقال النبي صلى الله عليه وسلم آتاكم الرمضان شهر مبارك فرض الله عز وجل عليكم صيامه تفتح في أبواب السماء وتغلق في أبواب الجحيم وتغلق في مرادر الشياطين لله في ليلة هي خير من ألف شهر من حرم خيرا فقد حرم أو كما قال الرسول صلى الله عليه وسلم بل عجبوا أن جاءهم منذر منهم فقال الكافرون هذا شيء عجيب أئذا متنا وكنا ترابا ذلك رجع بعيد قد علمنا ما تنقص الأرض منهم وعندنا كتاب حفيظ بل كذبوا بالحق لما جاءهم فهم في أمر مريج أفلم ينظروا إلى السماء فوقهم كيف بنيناها وزيناها وما لها من فروج والأرض مددناها وألقينا فيها رواسي وأنبتنا فيها من كل زوج بهيج تبصرة وذكرى لكل عبد منيب ونزلنا من السماء فأنبتنا به جنات وحب العصيد والنخل باسكات لها طلع نضيد رزقا للعباد وأحيينا به بلدة ميتا كذلك الخروج كذبت قبلهم قوم نوح وأصحاب الرس وثمود وعدوا فرعون وإخوان لوط وأصحاب الأيكة وقوم تب كل كذب الرسل فحق وعيد أفعينا بالخلق الأول بل هم في لبس من خلق جديد رب اشرح لي صدري ويسر لي امري
وعلى عقدة من لساني يفقه قولي. ربي زدني لما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا أفرغ علينا صبرا وثبت أقدامنا فانصرنا على القوم الكافرين. اللهم لا تقتلنا بغضبك ولا تهلكنا بعد ذلك وعافنا من قبل ذلك. اللهم إنا نعوذ بك من الهم والحزن ونعوذ بك من العجز والكسل ونعوذ بك من البخل والجبن ونعوذ بك من غلبة الدين وكهر الرجال. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا وأنت خير الشافين. اللهم إنا نعوذ بك من الشك والشر والهي وبلا. اللهم إنا نعوذ بك من علم لا ينفع ومن قلب لا يخشى ومن نفس لا تشبع ومن دعوة لا يستجاب لها. اللهم اغفر لنا وارحمنا وعافنا وارزقنا. اللهم إنا نسألك الهدى. اللهم إنا نسألك الهدى. اللهم إنا نسألك المعافاة في الدنيا والآخرة. يا مقلب القلوب ثبت قلوبنا على طاعتك ثبت قلوبنا على دينك. اللهم إنا نعوذ بك من جهر البلاء من جهر البلاء ودرك الشقاء وسوء القضاء وشمت الأعداء. اللهم إنك عفو تهب الأفاق عفو عنا. اللهم إنك عفو تهب الأفاق عفو عنا. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فهي الإسلام. اللهم أجرهم من عذاب النار وعذاب الكبر وعذاب الآخرة. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهب همومنا وغمومنا وذهب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف اس اللہ تعالیٰ حق اس اللہ تعالیٰ واحد یکتا پنس بادشاہ اندر امس نا وزیر تو کان مشیر اور ذر و ذرہ تم سن محتاج سن کس محتاج اور یم تہ آسمان و زمینس اندر مخلوقات تم تم سن تری بیان کرنا یہ سب اللہ ما فی السماوات والارض ساری باقی اللہ تعالیٰ سن خاطر سبحان اللہ سوچ پا سچن کسی ہن محتاج کہ یم کرن مین تسبیح بلکہ چھ آ بند اللہ تعالی سن تسبیح موجب کران یہ پنہ بندگی ہن حق ادا کران اور تم پتہ اس نے مجلس طرف بالخصوص تمام مسلمان عالم بالعموم بے شمار درود عظمت درودن ہن بارش کائنات کے صحابہ کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم تنس اہل عیالس پہ ازواج مطہرات پہ صحابان پہ تابعین پہ تبا تابعین پہ اور بے بزرگان دین پہ بھی اس جنوز پہ اسن اللہ تعالیٰ سن مد پہ کیسے برہ کن اس اک مہمان ان وول یمس مہمانس نا
تھنچ چنچ چھنہ ضرورت ڈیکوریشن چھنہ ضرورت بلکہ سُہ مہمان چھُ سُہ مہمان ییٚلہِ سُہ مہمان یی تہٕ میزبانس چھُ اللہ تعالیٰ تٔمِس مہمانس سۭتۍ مالا مال کران پروردگارا أسۍ چھِ منگان أسۍ چھِ ژےٚ کُن وٕنکیٚس پنُن یِم اتھٕ تھوٚد تُلان گژھکھ نہ تمے وسط اسہِ مہربان کرکھ نہ سانٮ۪ن گۄنہن وغیرہ سانٮ۪ن ٲبن پردٕ پوٗشی پروردگارا اسہِ تھایَکھ نہٕ صحت سلامت فرموو من كان يؤمن بالله واليوم الآخر يس تہِ ایمان آسہِ تھاوان آخرت کِس دۄہس پٮ۪ٹھ اللہ تعالیٰ ہس کران فل یقیم ضعیفہ تیٚلہِ کٔرِو پنٕنِس مہمانس مہمان نوٲزی سُہ مہمان چھُ برونٛٹھ کُن یِنہٕ وول سُہ گوٚو شہر المبارک ماہِ رمضان ییٚمیُک استقبال أسۍ کران بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم استقبال ماہ رمضان چھُ بہتریٖن صورت یہِ انسانس کہِ انسان گژھِ آسُن أمِس گژھِ آسُن دِلس منٛز تڑپ یہِ کر یی ییٚلہِ یہِ ماہِ رمضان تُہۍ لٔبِو فمن شہیٖد منکم شہر فلیصوموا ییٚلہِ تُہۍ یہِ رٮ۪تھ لٔبِو کیاہ چھُ کرُن بہانہٕ چھِنہٕ ژھارٕنۍ یہِ تہٕ أزکہِ پٮ۪ٹھ نہٕ تُہۍ ڈاکٹرن سۭتۍ کتھ کٔرِو تُہۍ تھٲیِو چِٹھی بنٲیِتھ وۄنۍ لگہِ ڈاکٹر نہ حظ مےٚ حظ چھُ میادس آب یِوان مےٚ حظ کمزوٗری گژھان مےٚ حظ گیوٗر یِوان یہِ تہٕ بہانہٕ بنٲیِو بلکہِ کیاہ روٗزِو اتھ روٗزِو طلبگار اتھ روٗزِو انتظارس یہِ ووٚنوُ قرآنِ مجیٖدن کھُزِل کِتابا بِلقوا یہِ روٗزِو قوت سان یا یحیٰ علیہ الصلوۃ والسلام وَننہٕ پنٕنۍ کِتاب روٗزِو قوت سان مگر اسہِ آو ونہٕ یہِ کِتاب یہِ دٔلیٖل قرآنِ مجیٖد یہِ روٗزِو مضبوٗطی سان مطلب گوٚو ماہِ رمضان آو اتھ کٔرِو مضبوٗطی سان تھپھ قوت سان تھپھ امہِ موٗجوٗب ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم تۄہہِ بوٗزُم پٔتمہِ جُمعہس ماہِ شعبانس منٛز ٲسۍ زیادٕ روزٕ تھاوان باقٕیو رٮ۪تو کھۄتہٕ رسول اکرم صلی اللہ علیہ وسلم کانا یسوم شعبان الا ایام مگر کینٛژس کالس ونان کہِ نہ کینٛہہ دۄہ ٲسۍ تھاوان مگر کینٛژن رٮ۪واجن منٛز چھِ نہ پوٗرٕ رٮ۪تس ٲسۍ تھاوان ماہِ شعبان رسول اکرم صلی اللہ علیہ اتھ ٲس اکھ حکمت اکھ امیُک اوس اکھ ترتیٖب اکھ سُہ اوس یی کہِ اکھ انسان گژھِ روزُن پرٛپیر تیار ییٚمہِ ساتہٕ أمِس بٹھ ماہِ رمضان یی یہِ گژھِ نہٕ امہِ ساتہٕ تنٛگ گژھُن أمِس گژھِ نہٕ مشقت گژھٕنۍ ییٚمہِ ساتہٕ أمِس رٲژ سُنٛد ڈاے بجہِ یا ترٛیٚیہِ بجہِ آسہِ تھوٚد وۄتھُن أمِس گژھِ نہٕ عجوٗبہ گژھُن کیازِ أمِس آسہِ عادت گۄڈنٮ۪تھٕے امہِ رٮ۪تہٕ برونٛٹھٕے تھوٚد وۄتھنَس یہِ آسہِ ماہِ رمضانَس منٛز آرام سان وۄتھان امہِ موٗجوٗب ٲسۍ رسول اکرم صلی اللہ علیہ وسلم کانا رسول اللہ وسلم یکسا عدت رمضان سُہ اوس گُنٛزراوان یہِ ماہِ رمضانٕے دۄہ مطلب گوٚو اگر آز چھُ أسۍ دِوان پنٛداہ دۄہ چھِ پَتہٕ دِوان ژۄداہ دۄہ چھِ یِتھٕے پٲٹھۍ ٲس طٔریٖق رسول اکرم صلی اللہ علیہ وسلم صحابانو تِم تہِ ٲسۍ گُنٛزراوان کوٗتاہ کال روٗد ماہِ رمضانَس منٛز اِنتِظار اوس آسان استقبال اوس آسان اللہ تعالیٰ کُن کَرو دعا پروردگارا اللهم بلغنا الى رمضان وسلمنا لرمضان وسلم رمضان لنا وتسلم منا متقبل يا رب العالمين ترى دي قال يبغى نسان كذا صحه سلامات اشكر جاك صحه سلامات حديث مبارك كلام امام نسائي بيان اور محدث نما ان شاء الله الوان يا صحيح يوم قال سيدنا بشار بوزوي بشير پیغمبر محمد رسول الله صلى الله عليه وسلم کیا بولو آتاکم رمضان شهر مبارک آو ماہِ رمضان مگر یُس یہِ رٮ۪تھ چھُ یہِ چھُ سُہ رٮ۪تھ یہِ چھُ با برکت وول رٮ۪تھ علماء کرام چھِ ییٚتٮ۪ن کران ابن حسین رحمتہ اللہ علیہ سُہ چھُ کران بیان دپان رمضان کریم گژھِ نہٕ وَنُن کیازِ رمضان کریم چھُنہٕ صحیح جُملہٕ بلکہِ گژھِ وَنُن شهر مبارک وَنٕنۍ وَنُن گژھِ یہِ ہسا چھُ با برکت وول رٮ۪تھ اگر بہٕ برکتس وۄنۍ تشریٖح ییٚتٮ۪ن تۄہہِ کرٕ مےٚ چھُ باسان تیٚلہِ لگہِ مےٚ اکھ جُمعہ أتھۍ سۭتۍ مگر اکھ مِثال دِمو تۄہہِ بہٕ برکت اکھ مِثال یہِ برکت کیاہ چھِ اگر بہٕ وٕنۍ کرٕ دُعا اللہ تعالیٰ کٔرنو تۄہہِ برکت اگر کٲنٛسہِ آسہِ رۄپیہِ ساس چندس کیاہ أمِس بنہِ نہ پنٛداہ شیٚتھ أمِس بنہِ نہٕ پنٛداہ شیٚتھ یہِ برکت کیاہ چھُ یہِ چھِ سری مولا حضرت اللہ جل شان جل ذکر مگر حاجن پرٛزیو اگر برکت سُنٛد مِثال آسہِ نہٕ حاجن وٕچھِو دٔپزیو ییٚمہِ ساتہٕ حجس تُہۍ گژھان چھُو ییٚلہِ تِمن سُہ زمزم چھُ اَسہِ دِوان زمزم اگر ییٚتہِ چھِ آسان ٹُویل اتھ چھِ آسان برابر اگر اِنجیٖنر اَنہون اِنجیٖنرس دَپو أسۍ دَپوس ہے یتھ سٲنِس یتھ ٹُویلس منٛز کۭژاہ فٕٹ آسہِ
اتمنى ان تكون الله تعالى بان كرام
سرق الشيطان يم چھ جڑکان یوان بن یوان کر یوان کر مگر یہ چھ پتہ یہ چھ تمسخر کران مذاق کران سن جوان تم یم سات یت ماہ رمضان اس منچ چھ یم برائی گئی باز یوان اللہ تعالی بچن تم چھ اس منچ تے دما ہے وان کیا کرو وان چھ کوئی چھ ٹائم ویلا ماہ رمضان چھ لگن تاس گنی لگن اس چھتر گنی کان پون ٹائم دونه اس طرح ٹائم ضایا اللہ تعالی بچن اگر وان چھ بدرس کوئی حالت اس منچ اس شراب بھی چھن باز یوان اس ماہ رمضان اس منچ جوان چھ یم نن یم اللہ تعالی یہ رحم چھ اصل نیور کرم تم چھ ماہ رمضان اس منچ شراب اس کم گسان پتہ تم وان دمان تا تئی کیا چھ آز شیطان بند چھ یوان کرن تئی کیا چھ یم برہی کران تم چھ وان تو غالب اس شار دمان غالب ہسا اس ایسا سیم سات شراب اور چوان سوست کوئی اس منچ پتہ وے غالب آز شیطان بند چھ ژٕ کیٛازِ چھُکھ شراب چان دوٚپ نہ گوٚو شیطان کی کوٹھی یہی ہے گرٕ بنووُکھ آیڈیل مگر یِمو بنوو نہٕ آیڈیل محمد رسول اللہ یِمن چھنہٕ پیی اما دیٖنس کِتھ پٲٹھۍ چھُ مزاق گژھان فرمووُکھ یتھ ماہ رمضانس منٛز چھُ اللہ تعالیٰ شیطان بنٛد کران شیطان جھٹکاوان پتہٕ للہ فی لیلۃ خیر من الف شهر اکھ رات چھو اتھ منٛز یس ساسس رٮ۪تس برابر چھو دِژ رۄبی کایناتن اکھ رات اگر یہ راتھ اللہ تعالیٰ اگر اکھ رٲژ اللہ تعالیٰ مہربان گوٚو تیٚلہِ بوٗزِو وہ اے سجدہ جسے تو گرا سمجھتا ہے ہزار سجدوں سے دیتا ہے آدمی کو نجات اگر اکھ سجدہ گوٚو یتھ منٛز قبول اکھ سجدہ یتھ ژٕ گران چھُ نہ سمجھان اگر ژےٚ وُہٕرۍ ؤری پننہِ عُمرِ ہٕنٛز ٲسٕے عبادت مگر اگر یتھ رٲژ منٛز گوٚو یہِ ژےٚ یتھ منٛز اللہ تعالیٰ ہن دوٚپُے رسول اکرم صلی اللہ علیہ وسلم فرمو یہِ چھو سا یۄس ساسس رٮ۪تس برابر چھو راتھ اگر ساسس رٮ۪تس کٔرِو عبادت مگر اکھ رات اگر میلے تیٚلہِ بوٗزِو تیٚلہِ گژھِو مہربان تُہنٛدٮ۪ن بٔتمٮ۪ن بنان بٔٹھٮ۪ن بنان سارنٕے مغفرت ہسا دِ اللہ پروردگارا کرٮ۪کھ نہ یہِ رات اسہِ ادا پروردگارا کرٮ۪کھ نہ یہِ مغفرت اسہِ ادا پروردگارا کرٮ۪کھ نہ امہِ مغفرتس سۭتۍ مالا مال ونن والٮ۪ن سان بوزن والٮ۪ن سان پروردگارا یِم وٕنکٮ۪س ڈاک چھِ ترٲیِتھ یِمن قبرستانن منٛز پروردگارا یِہٕنٛز دہت کر پُرنوٗر یِہٕنٛز قبر کر پُرنوٗر پروردگارا یِہٕنٛز آسہِ نہ یِمن تہِ کانٛہہ راتھ ٲمٕژ أتھۍ گژھٮ۪کھ نہٕ یِمن تہِ مہربان پروردگارا یِہٕنٛز قبر شہلا یِم کَتھ آزاد آز ناری جہنم یِم کَتھ تَن دٲخل جنت الفردوس آمیٖن یا رب العالمین فرمو اگر ہسا یہِ راتھ میلہِ اَتھ رٲژ منٛز اگر گوٚو مغفرت کران حضرت اللہ جل شان جل ذکر ہو من حرم خیرا فقط حرم یُس تہِ اَمہِ خٲر نِش سپدیو محروٗم سُہ گوٚو ہر ہمیشہٕ خٲطرٕ محروٗم ییٚمِس یہِ راتھ تَرِ ژھارٕنۍ ییٚمِس یہِ راتھ تَرِ لَبٕنۍ ییٚمِس یہِ خٲر تہٕ لَبُن یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم شالحیٖن چھِ کران بیان شالحیٖنو منٛز چھِ حافظ ابن رجب رحمتہ اللہ علیہ سُہ کران بیان دپان کیف لا یفلح المؤمنون بفتح ابواب الجنان یہِ حدیث مبارک پرنہٕ پتہٕ کران شرح دپان کیازِ گژھِ نہٕ یہِ مومِن یہِ کیازِ گژھِ نہٕ خۄش أمۍ سٕنٛدِ خٲطرٕ آیہِ جنتٕکۍ دروازٕ کُلۍ پروردِگارن أمۍ سٕنٛدِ خٲطرٕ آیہِ جنت تہٕ تیار کٔرِتھ پروردِگارن یہِ کیازِ گژھِ نہٕ خۄش مگر سبب بنونَس کُس ماہِ رمضان یہِ اتھ قدر تتٮ۪س کرُن أمۍ سٕنٛدِ خٲطرٕ کھوٗل نہٕ اللہ تعالیٰ ہن جنتٕکۍ دروازٕ وقف لا یبشر المسلم بغلط کے ابواب میران کیازِ گژھِ نہٕ سُہ گۄناہ گار خۄش یُس بوزِ بہٕ چھُس گۄناہ گار مگر میانہِ خٲطرٕ کٔرۍ یتھ رٮ۪تس منٛز اللہ تعالیٰ ہن نارِ جہنمٕکۍ دروازٕ کٔرۍ بنٛد پروردِگار أسۍ کَتہِ برونٛہہ پنٕنِس منٛز چھِ سوال أسۍ سٲری چھِ گۄناہ گار انشاء اللہ امید چھِ سانہِ خٲطرٕ تہِ اللہ تعالیٰ ہن نارِ جہنمٕکۍ دروازٕ بنٛد کٔرِتھ سانہِ خٲطرٕ تہِ کَرِ نارِ جہنمٕکۍ دروازٕ بنٛد حضرت اللہ جل شکرو جل شانو جل ذکرو کیف لا یبشر عاقل بوقت یبشر الشیطان کیٛازِ چھنہٕ بشارت تٔمِس نوجوان سٕنٛدِ خٲطرٕ عاقل سٕنٛدِ خٲطرٕ یُس دَپہِ ہے مےٚ ہسا اوس کران گٲجر شیطان مگر فرصت میلیم بہٕ ہسا آوُس باز یتھ ماہِ رمضانس منٛز بہٕ ہسا تھووُس اللہ تعالیٰ یِمو بُرٲیو نِش پتھ بہٕ اوسُس ٹایم ضایہِ کران مےٚ اوس شیطان پتہٕ روزان مگر اللہ تعالیٰ ہن ہٲرٕم پنٕنۍ رحمت یہِ ماہِ رمضان آو اور اتھ منٛز کھُیِم اللہ تعالیٰ ہن ییٚمہِ وقتہٕ کِنۍ دروازٕ تہِ وقتس تہِ کٔرٕم برکت حضرت اللہ جل شانو جل ذکرہ فرمان مِن عین یشب هذا الزمان زمان دپان یُتھ یہِ زمان کتہِ میلیس یُس یہِ ماہِ رمضان یُتھ خوٗبصوٗرت زمان یُس زمانہٕ میلیس نہ کیازِ اتھ منٛز چھُس تمام خٲر بلٲیی عطا کران حضرت اللہ جل شانو جل ذکرہ یہِ ماہِ رمضانُک استقبال چھُ یِموٕے چیٖزو سۭتۍ کرُن أکِس انسان چھُ روزان ہوشیار أکِس انسانس چھُ روزان خبردار مگر ییٚلہِ صحابہ ٲسۍ یِوان بیان کرنہٕ تُہۍ کِتھ پٲٹھۍ ٲسِو ماہِ رمضانس استقبال کران
عبد بن مسعود رضي الله تعالى عنه جليل قدر صحابي ان دعاء شدمت فقاهت محمد رسول الله صلى الله عليه وسلم امس کر سوال كيف تستقبلوا رمضان تو کت پر اسو رمضان استقبال کرا خیر مقدم کرا کت پر اسو کرا فرمان ما کر اعدنا يزاو على استقبالي وفي بقلبي ذره حق على اخي دبا يا حسا اس سندر اسو چان ماهر رمضان دبا کوس است اسما اسما مجور سکه صاحبت دل مبارک اس پاس پنس بوس خاطر کا اخ شرارت يا پنس بوس خاطر علامت يا پنس بوس خاطر حسد يا پنس بوس خاطر بغض دبا سون دل اس اسن شیشن پر صاف پنس بوس نو اس حسد تھاوا اس استقبال کر ماہ رمضان سیتا کر اور قاضی ایاز اس فضل بن ایاز رحمت اللہ علیہ یہ اس جلیل و قدر اخ شخصیت اخ یہ اکت سب ہجری من روا یہ امام بخاری است استاد امام بخاری نے جمعی اس روایت میں اور ابن مبارک امام شافی یہ منتی ہو سے استاد مگر یہ سب حصیت تاچا پتا ہے امس ان توب کو بول کن کر پالو دیگار امس کن کر اللہ تعالی ہدایت پالو دیگار یہ اس لٹیرا لٹیرا فزیاد بن زیاد اس لٹیرا چور مگر اسے ہدایت هدایت چھن دونیت میانن اتھ من ہدایت چھ تھون پنن اتھ من پنن دست کو دلن حضرت اللہ جل شانہ جل ذکرہ ہو یہ ہدایت تو یہ کون جسم رسول اکرم صلی اللہ علیہ وسلم اس یہ کون ستون پارس نش مگر یہ سے فوزان بھی لیا ہو یہ اور ڈاک زنی کرا سور کرا بند کر یہ کرا مگر ایسا چھو انمت تاریخ والیو دبن یا سوس اکسا یدرار چور کرن خطر ڈاک سے نکالن خطر یہ ڈاک ترانی گو ایکس گرس اور ایتی اللہ تعالیٰ سن ہدایت اسس ایتی اس پر کاری قرآن این گرب مالک یا جوان یہ سورہ حدیدش تلاو کرن سورہ حدیدش من چھ اللہ تعالیٰ کرن آیت کریم بیلا علم یعنی للذی آمن ہم تخش قلوبهم لذکر اللہ مانے گو ونچاو نئی من مومنن موک ونچاو نو یانن موک یہن دل پگلائی پروردگار دبا یہ آئے بود ہیں خزیل بن ایاز رحمت اللہ فر اندر پانو گسن کو چھو چھو قرآن اس چھو قرآن بوزن دنگا ناز یس ماہ رمضان سن داو ایمان کاری قرآن وان پڑھنا ہوں کاری قرآن یکس پڑھن پراوی پر مگر دل اسمان شاہی سمجھائی وان یہ قرآن کیا چھو اچھے توتے کی رات اس گس ایک کنن بول مس مطلب پات کیا چھ بوٹن کاری پر نشن پتہ ہے ایک اس ایت اس پرفیشن ہے ہمارا سا مگر یہ اس قران بول سن وہ نو کی انن مکہ کی مشرک اس تمن کا کی اس تن تاپ سے دیکھ کر کا دیو تمن کا دیو کرتبی تمن کا دیو تفسیر جلال ہے تمن اس اوڈیو ائے تمن اس یک دم سمجھو یک دم یہ چھ تفسیر پات صحابہ پات مگر یہ صحابہ تو یہ مکہ مشرکوں سے ائے یہ کو نہیں جہاں یہ نوجہ کا سیم آئی تھی سامنے ہو آج کس قرآن میں جو مگر خجر میں آج یہ امسا جہاں آئی کریم آبو دبا یہ ایبی بوز کیا ونچا آونا مومن آنے موقع ونچا آونا ایمان نوجہ آونا موقع یہ بول امسا جہاں آئی کریم آبو اللہ تعالیٰ سنی ہم دل پہ گرے کہتے ہیں دل کیس گئے تیر سخت دبا ایمی سات کر مصمم اراد خجر بن ایاز رحمت اللہ دبا سربا چاکو شیزو توبہ کران مگر توبہ نصوحہ یہاں ہے بنی یہ آیت کریمہ فزیل بن ایاز رحمت اللہ علیہ تو یہ فزیل بن ایاز کر بایا دبن لم یدرک کو منا اندنا من ادرا قصیان قصد سیان ولا سلا دبن اشتا سو اس سکون آسان زیادہ نماز ہیں زیادہ روزہ ہیں اس اس نے سکون لبا بلکہ و ایتما ادرا کو اندنا اس اس سکون لبا بشیخائی انفس اسے پنی نفس کران برپا دل کران با اسے پنی بہت سے خط تھاں دل صاف بیئی و سلامت و صدور یا دل سندر سے بیسن کیا تھا وان اداو تھا وان شکو تھا وان و انصاب بال امہ بی اسے سلکن ہوں نسیت رانا اسے اگر کان نسیت کاری آئی اسے جبن نا امتی کر رہا نسیت اسے اس لیے باری گران سمجھن کیا اگر یہ چکن سے نسیت کران سشتر لڑے گا مگر یہ سلکن ہاں جو امہ تو جو نسیت رانا فزال بن اياز رحمه الله قال اسم طعم دل باكر
چاہے ہم تو منگائی ماہ رمضان چاہے روزہ آئی گو مگر بیان تو رسول اکرم صلی اللہ علیہ وسلم فرمانا کیا بجی مانا تائی انا اخبرکم بی حضر من درجا بجی مانا تائی خبر یہ سے ساری خود اعلی درج بہترین درج نماز کو روزہ کو صدقات کو تاکہ اعلی درج پر رہ دے گا فرمو کالو بلا یا رسول صلی اللہ علیہ وسلم کیا ازاد اچھ دنیو حض کچھ ساری خود نماز کو درج یہ روزہ کھو درج سرگو کھو درج کس ہاتھ سامل یا رسول اللہ صلی اللہ علیہ وسلم فرمو سلاہو ذات لگائی پامن ایجو اصلاح کران پامن ایجو ایک اس اقصی نرم دلی روزہ یہ کین ایجو نبر کران یہ دلو کی شکو ایجو نبر کران اگر یہ دلو رو دلو سر رو یا داوت حسد کین بگل تلی بوچو یہ من نماز یہ من روزہ اصلاح کو خیرہ رس اکر وزائی حضرت اللہ جل شم جل ذکر ہو اور اے موجود چھ حدیث مبارک رسول اکرم صلی اللہ علیہ وسلم ایم ساتھ بشارت دیت حضرت سید بن معاذ رضی اللہ تعالی عنہ سید بن معاذ یہ اس ترہور یہ ایک امام چھوند شاولی گئے ایم پت رہے مولا سے ملاقات مطلب کو شیوری لبین اسلامی شاولی اچھ پنے عمر آسان کھری اسلام کھڑے ہوگی مگر اچھ تمام طور سے بالیں اتا یو تور چھ بہ سچ چھ سن چھ نا بارے سو دی دی تو دی دی تور چھ شعور اسا ایم سے شے وری گری ایمان ایم شے وری بات کرین ملاقات دے دربار ہم کہ اللہ جل شان من جل ذکر مگر فرمان سائل تو ماس موت انسان آو اس طرح عرش للرحمن لسائل تو ماس دبان یہ رہا تھا سائل تو ماس موت آو عرش کیو عرش کیو مگر وہ چوچنی ہلون کیا گو اکیلہ سٹھ کرو تھوڑا بس یہ ہلاوا کہ تم پر اس پر کہاں زمین یا کہاں پول چیرا نہ مطلب کو شور و ملائکت مقربین ہوں تیو تو تکبیر بلن شروع لیتا تکی تیو تو تکبیر بلن کہ سید ماز رضی اللہ تعالی عنہ ایسی موت سے تیز میں خوش خبری ملائکت مقربین ہوں پھر احساس نماز پڑھنے رسول اکرم صلی اللہ علیہ وسلم فرمانت میں یارو شخص چیگی نو حضرت انس رضی اللہ تعالیٰ کنو رایا دبان آوش شخص چیگی نو بوئی دو ایمی چون بشارت جنتی بشارت بوزا محمد صلی اللہ صلی اللہ علیہ وسلم دبان یہ مائدن لکھو اس بیت یہ انس چشمان مبارک رای در اسو چون یہ کس چوز خوش نصیب یہ کمیس خوش ماش ہم نیچو یہ بیس دنیا سنوی بوزا جنتی بشارت محمد صلی اللہ صلی اللہ علیہ وسلم نمس سان چشم رہی دارس اور ایم پت اس یلی آو شخص یتلو علیکم علی رجو من اہل الجنہ فتا علی رجو من انسار انسار لئی افکن ایم اس کن متوجہ اور آو انسار مزاق شخصا ایم سی اس ریش مبارک سی آب ٹفکان ایم اس وضو بنا متاب وضو یہ آب اس ٹفکان یت کھولی اس دست مبارک اس مدوس نامان مبارک اور بیس یت دشت اس اس مدوس آسان مبارک ایم پت ساو یہ خورمان تھوڑا الگ تلاجن ذرا کس نمان اس دبن گو یہ دو پاچھے بیار دو بیر دو کی فرمو ایتا ہی کو رسول اکرم صلی اللہ علیہ وسلم فرمو شکشی مو ایچ جنہ دی بیل اجم سامحان انزم چشمان مبارک دار ایسو چھو یو کچھ دبن بیہی آبی آبی آئی سید و نماز رضی اللہ تعالی آنیو یہ ہے دبن انسان ترین باتی کو ترین باتی کو یہ ہے واقعا ایتا ہی کوئی فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو اور شخص یوں ایچو جنہ دی دمان تیرے بھی دائی کہ آوی ہوئی شخص حضرت سید و نماز رضی اللہ تعالی عنہ یا ایم ساتھ مگر تیرے بھی دائی پاتے لی گو ایم ساتھ ایک شخص پیشہ کرام حضرت عمر بن عبد العاص رضی اللہ تعالی عنہ یہ لوگ پاک پیشہ کرام یہ گو ایم بہان سوڑنا سا میں دس محل گو تھوڑا مہل سی تو میں خجی سنا چیئے میں یہ تو مہل بنایا آدھ دلیو دکھو مہل سی چیزہ تو میں میں کرنے جائے میں اس پر خجی کھوڑی میں بنایا میں بنایا نا نا یہ اس بہان ہے مہل سی تو تھاڑی کلام ہی کرو مہل سی تو تھاڑی کلام ہی کرو نا فرمان لے کیا تھا کہ اللہ مگر ایک چھوڑا بھی بہان دکھتا میں وہ تھوڑا مہل سی تیز ہوتا گو باو گئی سے وہاں دکھو میں تھوڑا یہاں دون پین دون پانیز گارا سن پانا اور یہ کوئی سرحان دل تو پھر سے کیا ہے جنہاں این پچھی ہے اس پانا سی جاتا ہوں دبا یہ کالا شنگا یہ لیے لائی اس پھرن دیوان لائی پھرن یا سمانش لائی پھرن دیوان یہ سمان سبحان اللہ الحمدللہ یہ آئی عمل اس تحجید اس جاد نماز اس
سما سوس فاجر يمات فاجر نوس ماتان فانوس نيامات دون ترن دون يم سات اني وش اي مون خدا سه دارس ما خاكي مجي مي بانا مي اوس مي مول سي كاي گفتو گو مون زور مي اسا فرمو رسول اكرم صلى الله عليه وسلم فرمو واج شخص دي نو ايشو جنتي مگر ترن وني روخ مي مات تو بس عمل چوك سو كران يم سي سي جنتي دي قرار محمد رسول الله صلى الله عليه وسلم فرمونا اي مي يارا ول بواني مشن جاد نماز مشن جاد روز مشن جاد زكاة مگر اخ الله تعالى سن فضل كرم چون سكشم يم سات بكاز شغان يم سات بكاز شغان غير ان لا اجد في نفس ادم من المسلمين غشا ولا حس احسدا ولا على غير اعطاه الله اياه فقال عبد الله هذا الذي بلغت بك وهي التي نتك دبا انا حسد بس بوان سات بكاز شغان بس پانی دل بن پاک کرا بس پانی بس کتر حسد تھاوا ادا چاسن کاز بر شام نہیں پاچ اسن سوچنا خمس کتر مال لے اسن خمس اچھی یہ مال اس کتر چھین وی پاچ اسن بد دعائیں تے چھین حسد یہ حسد چ سان دل من عام یہ بیمار سان دل من عام یہ حسد چھن علاج یا چھن کہیں ڈاکٹر اچھن کہیں ڈاکٹر اچھن کہیں جس یہ کھڑی بھی تراواس پکران پھر پیچھے دی دو اگر پن فضل کر پن حضرت اللہ اچھا سے کار چن تے چاہیے کار شنگن بھی نس بس گڈس یل بس آرام تراو بس پن یہ دل بھر پاک کرا بس کس خاص تھا نش تو کس خود دوخ بھی دی کرا بس تے دل اسن تھا کہ بھلا دی تو ایک بار دوخ بھلا دی سال بھلا اس دما ہے بس وٹا ترا یہ ترا چھ واسان یہ ترا چھ پانس واسان اللہ تعالی بچائی اگر اللہ تعالی پن حفاظت کہ چن بھی واسان پانس واسان اے امس خاصت تر نہ تا یہ تا چھن تارا تا پان سارا امس توے نہ لوڑ پہ سارا یہ لوڑ پہ سارا تارن چھ سہل مگر یہ بھگتن چھ پسہ یہ بھگتن چھ پسہ دنا دس پان دل صاف کران یری شنگان چھس گچھ نہ کین حسد ادا سوڑ دور کرا ایم موجود کہ تو جنتی کرا محمد رسول اللہ صلی اللہ علیہ وسلم چھ ہم تر مگے واضح یل بولن یہ تو یہ دیوان ہسیو حق بعد یہ بول رہا ہوں انشاءاللہ عمل کرنے کی کوشش کر رہا ہوں تاکہ دی نجات میں دی نجات ہو جائے اللہ جل شان جل ذکر ہو فرمو لوکوں میں کوشش ساری خدا افضل بوجو ہر بوجو لوکوں میں کوشش افضل تاں تاں زونوں کو یوں زیادہ نماز پڑھے یوں زیادہ روز کھائے یوں زیادہ صدقہ خیرات دے فرمو ایو الناس افضل کوشش لوکوں میں ساری خدا افضل قال كل مقوم قال وصدق اللسان فرمو يمسي دل آس پا يمسي زبان آس ياس پز دل زبان مگر صحابو تو يا رسول الله صلى الله عليه وسلم قالو نحن نار صدوق لسان يه زانو اسي صدوق لسان زانو ما تو پوز بولن يا اس تو اسام مگر وما ما خود کلو يه ما خود قلب کیا لو فرمو اتقي و نقي دنا جيبو اتقي نقي ما تقو لا استفي ولا من ا دلس من اسن بنا ا دلس من اسن کرسی شرارت ا دلس من اسن کس حسد ا فرج اسن کس کینا ا فرج اسن کس ادا ی دل گس اسن با کتای پر ی پر شیش اسن با ی شیش یوتا با اس سا اس تیتا کس لای دو تیتا ترای لای دو ی چ پنس امت اس نس نا محمد رسول اللہ صلی اللہ علیہ وسلم مجھ مولی میں کائنا کی پر اس پنس امت اس دل دیوان محمد رسول اللہ صلی اللہ علیہ وسلم و ناوی ی ماہ رمضان والله الذي يشيب على شيء موقع زان وقت غنيمت يقول بها رسول اكرم صلى الله عليه وسلم ایک تن خمسة قبل خمسة باس چیز ہن پانچ چیز کھوت غنیمت پانچ چیز بون یم زان غنیمت اگر یم چتو چیز گئی مگر یم پانچ چیز چ تاک مہر نام پانچ نی فرموک شباب قبل حرام پنی زندگی پنی جوانی زان زی یہ زان سے گنی مت بجاری نہ ہو کہہ دیا جوانی سے ٹاچ روز رہی سی یہ تو جوان اس تو تائی سے دعا دے یہ پاس بڑا پاچ یوان ایم شاہ وانا پر یہ کو شیخو فانی ایم شاہ علماء وانا ایم شاہ اسلام وانا کہ اس کو تو آسانی یہ دی دی اگر یہ روز کھائے اچھے علماء ان سے کھڑا تاکید کر کہہ جے اگر عبادت اچھے کرن سکتے یہ جوانی چھ امام غزالی کے وان دبن جتنے سجدے کرنے ہیں کرنے جوان میں ہے جوان تمہیں جوانی میں جتنے سجدے چھتے کی جاتا میں نے اکثر بولوں کو دیکھا ہے بغیر سجدے نماز پڑھتے ہیں
مگر مےٚ وٕچھ اکثر گۄڈٕ تِم یِمن پتہٕ سجدس کُن چھے آسان یِمن چھِنہٕ کمر جُکان یِہنٛدِ کمزوٗری کہِ وجہ سۭتۍ. جوان جوان چھُ ژٕ ہیٚکھ اتھ جوٲنی اتھُک فٲیدٕ آیے وۄنۍ یہِ جوٲنی مگر ییٚمہِ ساتہٕ وۄنۍ جوٲنی بٕجت چھُے وٕچھُن مگر بٕجس وۄنۍ ییٚمہِ ساتہٕ أکِس انسانس یہِ کمزوٗری آیہِ پتہٕ چھُنہٕ اکھ انسان ہیٚکان یِمن چیٖزن قدر کٔرِتھ نہ ہیٚکہِ سُہ مرمدان سۭتۍ قدر کٔرِتھ نہ سُہ سجدس سۭتۍ قدر کٔرِتھ نہ ہیٚکہِ سُہ قیام سۭتۍ قدر کٔرِتھ. یہِ چھُے وٕنکیٚس موقعہٕ ژٕ زان یہِ موقعہٕ غنیٖمت اور غنیٖمت بیمٲری یِنہٕ برونٛٹھ یہِ زٲنِو ؤنِو تِمن بیمارن یِمن وٕنکیٚس ہسپتالن منٛز چھِ أچھ وچھ منٛز درد دپان پروردِگارا آسہِ نہ وۄنۍ سُہ وقتا ییٚلہِ أسۍ تہِ فرق گژھو پروردِگارا کرتکھ شفاہی شفاہی کٲمہِ کرتکھ عطا پروردِگارا اسہِ تھاوو صحت سلامت. مُبارک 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 تۄہہِ یور یِنس مُبارک. اللہ تعالیٰ ہن چھُ صحت سلامت تھٲیِو تیٚلے ترٲیِو پنُن دربار یوٚت آیوٕ تہٕ ییٚتہِ چھُ وٕنکیٚس اللہ تعالیٰ سٕنٛدِس دربارس منٛز وٕنکیٚس بردار بٔنِتھ. یہِ کٔرِو اللہ تعالیٰ سُنٛد شُکُر. یہِ ؤنِو تِمن یِم وٕنکیٚس دَپان پروردِگارا پرہان نِماز بدل ہیٚتھ تۄہہِ چھنہٕ تھوٚد وقتس یِمن ڈرٛپ وٕنکیٚس لٲگِتھ چھِ یِمن وٕنکیٚس بیمارس ڈاکٹر آسان راوُنٛڈ کران مگر سُہ تہِ وٕچھو تۄہہِ بیمار یُس یورٕ گژھان چھِ ڈاکٹرس نِش گژھان یورٕ تٔمِس چھِ تَتہِ ڈاکٹر وَنان تِمن چھِ وٕنِس تانۍ کَتہِ اوس سُہ تہِ چھُ آسان بیمار پروردِگار أنٛدرِمن بیمارِ أنٛدری شفا نیٚبرِمن بیمارِ نیٚبرٕے شفا. مگر یہِ زٲنۍ غنیٖمت ییٚمہِ ساتہٕ ژےٚ وۄنۍ مرن زن آوٕے ژٕ زٲنۍ یہِ صحت یہِ زٲنۍ غنیٖمت کیٛازِ چھِ تَتھ بیمار تہِ اگر بیمار پیوٚو تیٚلہِ چھی قرآنِ مجیٖد وَنان چانہِ خٲطرٕ کَتہِ ژےٚ روزٕ تیٚلہِ چھُے ژےٚ ہیٚکہِ فِدی دیُن یا اگر پتہٕ صحت میلیوٕے بیٚیہِ واپس تیٚلہِ ہیٚکَکھ ژٕ اَمیُک قضا دِتھ. کُجاہ مہرم زان یہِ چھُ پنُن رٮ۪تھ تہٕ کُجاہ پتہٕ تَمیُک فِدی یہِ چھُ رٮ۪تھ الگٕے وَنان. اور اَمہِ موٗجوٗب چھِ ابنِ جوزی رحمتہ اللہ علیہ کران بیان دَپان دَپان قسم ہٲیِتھ دَپان اگر بہٕ قسم ہاوان دَپان اگرے یِمن تۄہہِ یِمن صاحبہِ قبرن یِمن صاحبہِ قبرن اگر تُہۍ ؤنِو دوٚپُکھ تُہۍ کٔرۍ تو تَمنا تُہۍ کٔرۍ تو تَمنا یِمن اگر دوٚپ یِمن صاحبہِ قبرن تَمنا کٔرِو اَکہِ دۄہ کَمہِ دۄہ کٔرِو تۄہہِ تَمنا تِم کٔرۍ تو تَمنا کٔمیُک نہ تَمنو یو مِن رمضان اَکہِ دۄہ رمضان ماہِ رمضان کہِ اَکہِ دۄہ کٔرِو تَمنا دَپان اَکہِ دۄہ اکھ دۄہ گژھِ وۄنۍ دُنیاہَس پٮ۪ٹھ اللہ تعالیٰ دیُن أسۍ دَرو ماہِ رمضان اکھ دۄہ تاوحال دِتی 30 دۄہ ژےٚ پروردِگارن منٛز اللہ تعالیٰ پروردِگارس یہِ تھٲیزن یہِ سانہِ خٲطرٕ صحت سلامت یہِ ماہِ رمضان أسۍ گژھکھ نہٕ اتھ مغفرت کران پروردِگارا گژھکھ نہٕ اتھ مغفرت کران وفرادک قبل شبر زٲنۍ غنیٖمت موقعہٕ زٲنۍ غنیٖمت پنٕنۍ فرصت زٲنۍ غنیٖمت یہِ تہٕ ژٕ آوُر سمکھ یہِ تہٕ ژٕ دپکھ وَلہٕ وۄنۍ چھِ ماہِ رمضان وۄنۍ چھِ اختیار اسہِ چھِ اکھ بٔڑ بار اکھ پریشٲنی اکھ بٔڑ بار اکھ کمزوٗری اکھ اَسہِ ییٚمہِ ساتہٕ اِختیار چھُ آسان گنٛٹہٕ یِمن چھِ اِختیار اکھ گنٛٹہٕ وۄنۍ تانۍ کَرو پٔتی ٹایم پاس کَرو أسۍ یِہوے ٹایم پاس کَرو یہِ ذِکرِ اذکار کَرو منٛگ اللہ تعالیٰ ہَس نجات انشاء اللہ نجات دی حضرت اللہ جل شان جل ذِکر ہو وحیات قبل موت پنٕنۍ یہِ زندگی زان یہِ زان تہٕ ژٕ غنیٖمت موت یِنہٕ ہو ییٚلہِ موت چھِ یِوان فیا کُل ربی لولا اخرتنی الی اجل قریب ییٚلہِ موت یی پتہٕ چھِ دَپان اکھ چھُ اکٲے مِنٹ حظ یہِ چھُ قرآن سورہ منافقون دَپان ییٚلہِ یہِ موت یی نہ أکِس انسانس دَپان پتہٕ چھِ اللہ تعالیٰ زال پَتہٕ پَکان پروردِگارا اکھ مِنٹ دِتو دۄہن حظ رٮ۪تھ نہ حظ ؤری نہ حظ اکھ سیٚو اکھ مِنٹ فیا کُل ربی لولا اخرتنی الی اجل قریب فاسد دکا وۄنۍ کر حظ فاسد دکا وقوم مِنس مگر رۄب چھُ مےٚ دِژ تۄہہِ 30 ؤری 60 ؤری کَتہِ بَنیو اَمہِ موٗجوٗب دِتُے اللہ تعالیٰ ہن یہِ منٛگ اللہ تعالیٰ اِنشاء اللہ نجات حضرت اللہ جل شمہ جل ذکر بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم یہِ سُہ مرتبہ پتہٕ کٔر اِنشاء اللہ اختتام فرموت اِزا خان اول شہر رمضان ییٚلہِ گۄڈنِچ رمضانٕچ راتھ چھو آسان گۄڈنِچ رمضان راتھ اَمہِ ساتہٕ چھُ آسان یِم سرکٲرۍ جِن یِم چھُ اللہ تعالیٰ کران بنٛد اور یِم نارِ جہنمٕکۍ یِم دراز وَ بولی کَتھ نار اور یِم سٲری یِم جہنمٕکۍ دروازٕ چھِ اللہ تعالیٰ بنٛد کران کٕہٕنۍ دروازٕ چھِنہٕ اللہ تعالیٰ کھولان اور بیٛاکھ جنتٕکۍ دروازٕ یِم چھِ اللہ تعالیٰ کھولان یِم چھِ اللہ تعالیٰ یَلہٕ ترٛاوان اَمہِ پَتہٕ وَینا دِ مُنادی اَمہِ پَتہٕ چھِ اللہ تعالیٰ ناد دِوان پَتہٕ وٕچھو سُہ پان چھا دِوان یا ملایکَت مُقربیٖنَن چھا جاناوان اَتھ منٛز چھِ اِختلاف ناد چھِ دِوان کیٛاہ یا واغیل خیر اَکرِل اَمہِ خٲر چھِ بَلٲیی کَرٕنۍ واریاہ برونٛٹھ پَتہٕ برونٛٹھ ژٕ اوسُکھ ہُمَن کَہَن رٮ۪تَن منٛز نِماز گُزار ژٕ اوسُکھ سجوٗد کَرَن وول رُکوع کَرَن وول تسبیح کَرَن وول وۄنۍ پَکھ ژٕ بیٚیہِ برونٛٹھ برونٛٹھ پَتہٕ گٔے برونٛٹھ اور ییٚلہِ ژٕ برونٛٹھ پَکَکھ ژےٚ دِی اللہ تعالیٰ تار مگر وۄنۍ یا باغ یَس شر اکھ سِر ٲ بُرٲیی کَرَن والیا کَہَن رٮ۪تَن اوسُکھ ژٕ گٲفِل ہرا وۄنۍ یی تا باس وۄنۍ یی تا اَمہِ بُرٲیی نِش باس
ناد دیوان بڑی اسرائیل سن زے اشخاص دای اشخاص من اوس اخ سوس عبادت گزار بیاخذ بنادا یہ فرمائے صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم اور اگر نوجوان یہ ایمس کے جو لبیک ایمس تو دل دکھے اتنا اللہ تعالی بچائے سانی تکبر سانی نماز روز اللہ تعالی ضائع کرے ز شخص اس اخوس عبادت گزار صالح بیاخذ گنہگار یہ عبادت گزار اس گنہگار اس کو نہیں رہا یہ سکتا ہے تلا یہ بات تلا یہ بات اکثر آئے تنگ اکثر روز آئے گناہ کرن کران ایتن اس ہے چل کیا چھو باز یوان تلا یہ باز اندو بس تران ہے یار چل کیا چشی میں باز جواب دوں اتنا یہ چوانا تکی میں انکا بکشی واسن چشی میں انکا بکشی دس کار پانا چکے خوات والے کرتی ہے کار چکے نماز کر پانا این کی بنا چکے میں انکا بکشی واسن مگر امیس سواب گار اس امیس نیکو کار سل اخ الفاظ دیر دبنا چنا کری نے معاف کرو نہیں بس یوں تے یہ حال تھا دبنا چنا کری معاف کرو نہیں گا رسول اللہ نے رسول کو بیا فرمایا کہ میں کو ایسے ساتھ دوڑی روح قابل پر دے گا ایسا یہ بلے پانو میں پانچ بٹن اللہ تعالی ایم ثواب کا کو ہونا ہے ثواب کا نشہ دانا نہ سوال گو نہیں دبنا سکیٹ کو تھا میں رحمت نشان ہے اور وہ نہیں ہے رحمت کا چھ ہونا تو لو میں ثواب کا سن رحمت یہ دیو یہ بنا گا اور سو بنا گا کو اندے ثواب سے جنتس یس یہ بنا گا اس ایسے بنا کا دے بس ایس کے بعد کرے اینڈ اس اپ سر سی مال تو اللہ تعالی دو انڈر دی ہونا ہے جن اخ الفاظ کو یہ زبان تو نہ کام رو سنا یہ زبان نہ کو نہ کہیں اے مجھے بس انسان تا کا بول واسن پانی کے بعد کچھ تا کا بول واسن استین ہر نہ ہر ہر چیز ماہر نہ نہیں ہوئی ادا چکا چ پتا کا چ پتا چ ماہر نہ نہیں ہوئی ہاں یہ مرو ما بنیو رمضانی ما بنیو رحمانی بنیو رحمانی اگر چکن چو مجوس واسی دل سان پر دیگر بن سان کی طرف بھائی سے کی مدد کر بھائی سے ہدایت انشاءاللہ ہدایت کر پر دیگر واقف دعوان اللہ رب العالمین